دگ چھُ کران، أہنٛدِس دِلس چھُ پٮ۪وان کرٛہُن داغ۔ شاباش، کیٛاہ چھُ پٮ۪وان؟ فرماوان، ییٚلہِ أمِس دِلس کرٛہُن داغ چھُ پٮ۪وان، فرماوان، اگر وُنہِ جلدی آو رۄب سٕنٛدِس بارگاہس منٛز، ووٚن، خۄدایا، مےٚ گوٚو گۄناہ تہٕ مےٚ کر معاف۔ فرماوان، یہِ کرٛہُن داغ چھُ ختم گژھان۔ کَمہِ سۭتۍ؟ ییٚلہِ رۄب سٕنٛدِ بارگاہہِ منٛز یی، خۄدایا، معاف کر، اَمہِ ذٔریعہٕ چھُ یہِ کرٛہُن داغ۔ فرماوان، وۄنۍ اگر نہٕ آو، برقرار روٗد گۄناہ کران، لگاتار روٗد گۄناہ کران، گۄنہٕے بنووُن پنُن مقصد۔ فرمووُن، یُس یہِ کرٛہُن داغ چھُ، یہِ چھُ زیادٕ زیادٕ بڑان۔ یہِ داغ چھُ، فرماوان، یہِ داغ چھُ ییٚمہِ آیہِ بڑان، پتہٕ چھُنہٕ أمِس کُنہِ چیٖزکُے اثر گژھان۔ فرمووُکھ أتھۍ متعلق، کلا بل ران۔ فرموو، یِہوٚے چھُ سُہ زنٛگ، یِہوٚے چھُ سُہ یُس دِلن لگان چھُ۔ ییٚلہِ دِلن لگان چھُ، اَتہِ چھُنہٕ پتہٕ عبادتس منٛز تہِ سکوٗن میلان کینٛہہ، اَتہِ چھُنہٕ پتہٕ تلاوتس منٛز تہِ سکوٗن میلان کینٛہہ۔ مگر اتھ زنٛگس چھُ علاج۔ یہِ زنٛگ دوٗر کرنہٕ خٲطرٕ، یہِ غفلت دوٗر کرنہٕ خٲطرٕ کوٚر رۄبِ کایناتن ژےٚ تہٕ مےٚ پٮ۪ٹھ احسان تہٕ فضل۔ اَسہِ سوٗزُن ماہِ رمضان۔ اَسہِ سوٗزُن۔ کیٛازِ؟ دوٚپُن، خبر ژےٚ پٮ۪ٹھ ما آسہِ غفلت حاوی گٔمٕژ، ژےٚ ما آسہِ یِہوٚے کرٛہنیار کھوٚتمُت، ژٕ ما آسکھ اَمے غفلتُک شِکار بنیومُت۔ ماہِ رمضان دیُتمے اَمے خٲطرٕ، اَتھ چھُسے بہٕ پرٛاران آسان، وَل کَمہِ ساتَن منٛگَکھ مےٚ، بہٕ کَرَے عطا۔ فرمووُکھ، پرٛٮ۪تھ رٲژ چھُ ماہِ رمضانَس ندا گژھان آسان، یا باغی الخیر اقبل۔ پرٛٮ۪تھ ماہِ رمضان چہِ رٲژ منٛز چھُ ندا گژھان آسان، یا باغی الخیر، او خٲر ژھانٛڈن والیو، او یِم خٲر ژھانٛڈن۔ خٲر کم ژھانٛڈن؟ دَپان، رۄبا، أسۍ ٲسۍ نا غفلتن ؤلمٕتۍ، اَسہِ اوس نا دِلن زنٛگ کھوٚتمُت، مگر ژےٚ سوٗزُتھ ماہِ رمضان۔ اَتھ منٛز چھُکھ ژٕ رحمت بٲگران۔ یُس سا خٲر ژھانٛڈِ، تٔمۍ سُنٛد مقصد تہٕ مُدعا آسہِ نا یی، رۄبا، ژٕ ہسا چھُکھ اَتھ منٛز برکت بٲگران، ژٕ چھُکھ اَتھ منٛز گۄناہ گارن مغفرت کران۔ رۄبا، بہٕ چھُس غفلتُک شِکار، ژےٚ سوٗزُتھ ماہِ رمضان، از کر تہٕ میانٮ۪ن گۄناہن۔ یُس خٲر ژھانٛڈِ، تٔمۍ سُنٛد مُدعا تہٕ مقصد آسہِ یی۔ پرٛٮ۪تھ رٲژ چھُ ندا گژھان آسان، یا باغی الخیر، او خٲر ژھانٛڈن والیو، ؤلِو، ؤلِو، ییٖوٕ، مٔنٛگِو خۄدایس۔ از کریو خٲر۔ تۄہہِ چھُنا سمجھ یِوان؟ تھدِ تھدِ دِیِو جواب۔ بیٚیہِ چھُ ندا گژھان آسان، یا باغی الشر، او شر ژھانٛڈن والیو۔ ہۄ ندا کمن ٲس گژھان؟ تۄہہِ نہٕ یادٕے روٗدوٕ؟ ہۄ ٲس تِمن ندا یِم خٲر ٲسۍ ژھانٛڈان۔ اَسہِ گوٚژھ ماہِ رمضانس منٛز خٲر میلُن۔ تِمن ٲسۍ ونان، ؤلِو یِیِو، مٔنٛگِو خٲر، رۄب کریو خٲر، ؤلِو یِیِو برونٛٹھ کُن۔ مگر ندا چھےٚ گژھان کمن؟ یا باغی الشر، او شر ژھانٛڈن والیو۔ مگر کینٛہہ آسن نا تِم تہِ، یِم ماہِ رمضانس منٛز تہِ شر آسن ژھانٛڈان، یِم نہٕ ماہِ رمضانس منٛز تہِ سُدھرے، یِم ماہِ رمضانس منٛز تہِ غٲفِل روٗدۍ، یِم ماہِ رمضانس منٛز تہِ تی کران روٗدۍ، برونٛٹھ کران ٲسۍ، یِمن نہٕ یہِ فِکر گٔے، أسۍ ہے غفلتٕکۍ شِکار گٔمٕتۍ یِمو ماہِ رمضانس منٛز۔ رۄبِ کاینات سٕنٛدِ بارگاہہِ منٛز دٮ۪و ییٚمہِ کہِ برکت ما کرِ سٲنۍ گۄناہ معاف۔ کینٛہہ آسن تِم تہِ یِم نہٕ یہِ ژھانٛڈن، یِمن آو وننہٕ یِم چھِ شر ژھانٛڈن وٲلۍ۔ یِمن آو وننہٕ یِم چھِ شر ژھانٛڈن وٲلۍ۔ یِمن تہِ ندا کرنہٕ یِوان، یا باغی الشر، ہو شر ژھانڈن والیو، اقصر، تلا رُکِو، ما کٔرِو شر، کیازِ ما کٔرِو بُرٲیی، ما کٔرِو بدکٲری، کیازِ سُہ رٮ۪تھ چھُنا یتھ منٛز آز چھُ رۄب خٲر بٲگراوان، یتھ منٛز چھُ رۄب خٲر بٲگراوان، رحمت بٲگراوان۔ رۄب ہا ونان، "هل من مستغفر"، چھو کانٛہہ مغفرت منگن وولا، بہٕ کرس مغفرت۔ تُہۍ چھِوا امہِ پتن تہِ ماہِ رمضانس منٛز بیٚیہِ تہِ بدکٲری منٛز؟ تُہۍ چھِوا امہِ پتن تہِ ماہِ رمضانس منٛز غفلتس منٛز؟ چھا چٲنۍ تہٕ میٲنۍ حالت یی؟ ژےٚ تہٕ مےٚ کوتاہ اہتمام پزِ کرُن وۄنۍ ماہِ رمضان؟ چھا؟ أسۍ چھِ غفلتن شکار کٔرمٕتۍ ژۄپٲرۍ۔ ییٚلہِ یہِ حالت سماجٕچ آسہِ، پتہٕ کوتاہ اہتمام پزِ تٔمِس مُسلمانس امہِ ماہِ رمضانُک کرُن؟ اتھ ماہِ رمضانس منٛز عبادتُک اہتمام۔ توجہ مےٚ کُن سٲری۔ کیازِ فرموو نبی علیہ الصلوۃ والسلام، فرمووُکھ، رمضان ییٚلہِ آو، پننٮ۪ن یارن فرمووُکھ، یہِ رٮ۪تھ چھُ سُہ یتھ ناو چھُ برکت وول رٮ۪تھ۔ یہِ رٮ۪تھ چھُ سُہ یتھ ناو چھُ، یہِ چھُ برکت وول رٮ۪تھ۔ اللہ اللہ، یُتُے یوت نہٕ کینٛہہ، یتھ منٛز چھُ پننٮ۪ن بندن ولان رۄب پننہِ برکت سۭتۍ۔ کمہِ سۭتۍ؟ بوٗزِو، توجہ تھٲیزیو یتھ حدیث پاکس کُن۔ فرمووُکھ، بیٚیہِ چھُ سُہ، یہِ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز رۄبِ کائنات نٲزِل چھُ رحمت کران۔ کیٛاہ چھُ کران؟ کٔژ چیٖز گٔے؟ ترٛیٚیِم چیٖز فرمووُکھ، گۄڈٕ چھُ فرماوُن انعام، تُہۍ سمجھزیو۔ ترٛیٚیِم چیٖز فرمووُکھ، بیٚیہِ چھُ یتھ رٮ۪تس منٛز رۄبِ کائنات گۄناہ گارن گۄناہن مغفرت کران۔ کرنا یتھ جماعتس؟ کٔژ چیٖز گٔے؟ کٔژ چیٖز؟ ژوٗرِم چیٖز فرمووُکھ، یتھ رٮ۪تس منٛز چھُ یہِ بندٕ ییٚلہِ دعا کرِ، یہِ دعا چھُس نہٕ رد خۄدا کران، قبوٗل چھُس کران رۄب یہِ دعا۔ کرنا ییٚمہِ جماعتٕکۍ؟ کٔژ چیٖز؟ ژور چیٖز۔ مگر سۭتۍ فرمووُکھ اتھ حدیث پاکس منٛز، فرمووُکھ، رۄبِ کائنات چھُ وٕچھان تُہۍ کتھ کُن لٔگِو، تُہنٛز رغبت کتھ کُن چھےٚ۔ مثلاً فکرِ تارٕ بہٕ ییٚمہِ آیہِ، اگر وُنہِ اعلان گژھِ، کانٛہہ شخص نیٚبرٕ کنٮ۪تھ، یہِ دَپہِ، یہِ رٮ۪تس یوٗتاہ راشن لگہِ، چاہے أمیٖر چھُ یا غریٖب چھُ، یوٗتاہ أمِس لگہِ رٮ۪تس خرچات، یِم دِمہٕ بہٕ أمِس فری۔ ؤنِو، میانہِ کنہِ چھُ خۄدا، کۭتیاہ نیرن؟ أکِس أکِس گرس بننن نا پانٛژھ پانٛژھ؟ کیازِ؟ فری راشن چھُ رٹُن، چھا؟ رغبت چھو کُن؟ رغبت چھِ، غلط چھُنہٕ کینٛہہ۔ اگر بٲگراوِ کانٛہہ، أمیٖر غریٖب دی کانٛہہ، رُکاوٹ چھَنہٕ کینٛہہ، غلط چھُنہٕ کینٛہہ۔ مگر بہٕ چھُس تۄہہِ وَنان کہِ دَوَن کۭتیٛاہ؟ وۄنۍ ییٚلہِ رۄب بٲگران آسہِ، یہِ ما چھُ دُنیاہُک کانٛہہ بوٚڑ مۄہنیوا بٲگراوان تہٕ أمِس کُن دَوو سٲری، بٲگراوان کُس چھُ؟ مالک الملک۔ ییٚلہِ یہِ بٲگراوان آسہِ، ییٚمۍ سٕنٛدِس بٲگراونہٕ سۭتۍ ییٚمۍ سٕنٛدٮ۪ن خزانن نہٕ کُنہِ قٕسمٕچ کٔمی گژھان آسہِ کینٛہہ، ییٚلہِ سُہ آسہِ دَپان، بہٕ کَرَے سُہ رٮ۪تھ ژےٚ عطا، یَتھ رٮ۪تَس منٛز چھُسَے بہٕ رحمت تہِ بٲگران، برکت تہِ بٲگران، گۄناہ گارن عفو تہِ بٲگران، چٲنۍ دعا تہِ قبوٗل کران، یُس اَمہِ پتن تہِ پتھ روزِ تہٕ سُہ کوتاہ بدبخت آسہِ۔ یُس اَمہِ پتن تہِ وۄنۍ اَتھ دربارس منٛز یی نہٕ کینٛہہ، یُس اَمہِ پتن تہِ ماہِ رمضانٕچ قدر کرِ نہٕ کینٛہہ، ماہِ رمضان نِش غٲفِل روزِ، تٔمِس ہیوٗ ذلیل تہٕ بدبخت کُس آسہِ؟ فرمووُکھ، رۄب چھُ یژھان وٕچھِنۍ تُہٕنٛز رغبت۔ گۄڈٕ فرمٲیِکھ ژور چیٖز۔ کیٛازِ تُہۍ گٔژھِو رٲغِب کَمن کُن؟ یِمنٕے کُن۔ تُہۍ بٔنِو متلاشی، ژھانٛڈن وٲلۍ رحمت، تُہۍ بٔنِو مغفرت ژھانٛڈن وٲلۍ، تُہۍ کٔرِو کثرت دعا۔ تۄہہِ چھا فِکرِ میٛانہِ کتھ تران؟ یٔتھۍ کُن تھٲیِو رغبت۔ یی چھُ ہیٚچھناوان یتھ حدیث پاکس منٛز نبی علیہ الصلوۃ والسلام۔ صحابو، کثرت عمل ٲسۍزیو یتھ رٮ۪تس کران۔ کیٛاہ ٲسۍزیو؟ تہٕ بیٚیہِ فرموو أتھۍ حدیث پاکس منٛز بیٛاکھ یِہوٚے کتھ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، بدبخت چھُ سُہ شخص، بدبخت چھُ یُس شخص یتھ رٮ۪تس منٛز تہِ خۄداے سٕنٛدِ رحمتہٕ نِش محروم روٗد۔ تٔمِس شخصس ووٚن نبی علیہ الصلوۃ والسلامو، سُہ چھُ بدبخت یُس یتھ رٮ۪تس منٛز تہِ خۄداے سٕنٛدِ رحمتہٕ نِش کیٛاہ روٗد۔ تہٕ بہرحال، کم ٹایم روٗد، یہِ چھُ طویل موضوع، فِکرے چھُنہٕ تران کپٲرۍ کرو وۄنۍ پننِس اصلی موضوع یُس نچوڑ چھُ اَسہِ تتھ پٮ۪ٹھ کتھ۔ تہٕ مختصرٕے یِمن کینٛژن منٹن اندر بوزو۔ یہِ گٔے حالت سٲنۍ۔ بہٕ چھُس تۄہہِ یہِ فِکرِ تاران، أسۍ چھِ ژۄپٲرۍ ؤلۍمٕتۍ غفلتن۔ چھا؟ یپٲرۍ نظر ترٛاوو، معموٗل چھُ ژےٚ تہٕ مےٚ بنیومُت گۄنہُک وۄنۍ۔ کلچر چھُ بنیومُت، کردار چھُ چون تہٕ میون گۄنہو سۭتۍ ؤلِتھ۔ ییٚلہِ ییٚمہِ اندازٕچ سٲنۍ سوسایٹی آسہِ، اتھ منٛز رۄبِ کائنات سٕنٛدِ بارگاہہِ منٛز یُن، اعتکافس منٛز یُن کۭژاہ ضروٗرت چھِ؟ ہا؟ کیازِ ژےٚ تہٕ مےٚ منٛز چھُنہٕ وۄنۍ سُہ خوفِ خۄدا تہِ نظرِ گژھان، یُس خوفِ خۄدا سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ برونٛہہ یِمے درٛاے اکہِ دۄہ نٮ۪بر، أتی پیٚیَکھ أکِس پرندس کُن نظر، وٕچھ ژٕ تہٕ بہٕ کتہِ؟ ژےٚ تہٕ مےٚ کوتاہ اہتمام پزِ کرُن؟ ییٚلہِ پرندس کُن نظر پیٚیَکھ، فرمووُکھ، "طوبیٰ لک یا طائر"، مبارک ٲسۍ نَے اے پرندٕ۔ یہِ کُس فرماوان؟ مبارک ٲسۍ نَے۔ تأکل الشجر، تأکل الثمر، ژٕ ہسا چھُکھ مٮ۪وٕ تہِ کھٮ۪وان۔ ژٕ ہسا چھُکھ، چھُنہ جانور بیٚہوان مٮ۪وٕ کُلٮ۪ن پٮ۪ٹھ پتہٕ مٮ۪وٕ کھٮ۪وان۔ أمۍ تہِ وٕچھ یِتھَے پٲٹھۍ اکھ جانور اکھ، یہِ وٕچھُن کیٛاہ کھٮ۪وان۔ دوٚپنَس، مبارک ٲسۍ نَے اے پرندٕ، تأکل الثمر، ژٕ چھُکھ مٮ۪وٕ کھٮ۪وان، ژٕ چھُکھ، وتقع علی الشجر، بیٚیہِ چھُکھ اَکہِ کُلہِ پٮ۪ٹھ بیٚکِس کُلِس پٮ۪ٹھ بیٚہان۔ ژےٚ چھی عٲش، ژےٚ چھی، ژےٚ چھا فِکرِ تران؟ فرمووُکھ، لوددت انی ثمرۃ، کاش بہٕ آسہٕ ہا مٮ۪وٕے۔ خوفِ خۄدایَس منٛز، کَتھ منٛز؟ تُہۍ وٕچھِو کَتہِ سیدنا صدیق اکبر، کَتہِ ٲسۍ؟ تمنا تہٕ آرزوٗ کران، دَپان، لوددت انی ثمرۃ، کاش بہٕ آسہٕ ہا مٮ۪وٕ، کاش بہٕ آسہٕ ہا۔ ینکرھا الطیر، ییٚمِس کانٛہہ پٔرِنٛدٕ یی ہا تہٕ کھیٚیہِ ہا، حساب آسہِ ہا نہٕ۔ حساب و کتابس یوٗت خوف سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہس، وَن میانہِ کنہِ چھی خۄدا، ییٚتہِ یہِ عالم سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ سُنٛد آسہِ تہٕ چون تہٕ میون کیٛاہ گوٚژھ آسُن؟ یاد چھُم پٮ۪وان حضرت عمر فاروق رضی اللہ تعالیٰ عنہ فرماوان، دَپان، اگر اعلان کرنہٕ یِیہِ، دَپنہٕ یِیہِ تمام لُکھ یِن جنتس ترٛاونہٕ، اکھ شخص آسہِ سُہ یُس نہٕ جنتس ترٛاونہٕ یِیہِ کینٛہہ، یُس جہنمس ترٛاونہٕ یِیہِ۔ یہِ کُس فرماوان؟ اگر اعلان کرنہٕ یِیہِ، تمام لُکھ ترٛٲیِو جنتس، مگر اکھ شخص چھُ سُہ، یِم ترٛٲیِون جنتس۔ تۄہہِ چھا فِکرِ میٲنۍ کتھ تران؟ ناو یی نہٕ وننہٕ۔ فرمان، تمہِ پتن تہِ روزِ مےٚ تھر، خبر سُہ شخص ما آسہٕ بٕے۔ یہِ کُس فرماوان؟ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ یوٗت خوف، یُتُے یوت نہٕ کینٛہہ، نبی علیہ الصلوۃ والسلام سٕنٛدِس دربارس منٛز آو حضرت جبرائیل علیہ السلام۔ ییٚلہِ جبرائیل علیہ السلام آو، نبی علیہ الصلوۃ والسلام فرمووُس، اے جبرائیل علیہ السلام، کیٛاہ وجہ چھُ؟ مےٚ چھُنہٕ وُچھمُت زانٛہہ میکائیل علیہ السلام اسٲنی۔ مےٚ چھُنہٕ وُچھمُت میکائیل علیہ السلام زانٛہہ اسٲنی۔ وجہ کیٛاہ؟ یہِ کیٛازِ نہٕ اسان؟ تۄہہِ چھا فِکرِ تران میٛانہِ کتھ؟ تُہۍ ما گٔیوٕ بور؟ وۄنۍ عرض کوٚر جبرائیل علیہ السلامن، یا رسول اللہ صلی اللہ علیہ وسلم، ینہٕ پٮ۪ٹھ جہنم بناونہٕ آو، تنہٕ پٮ۪ٹھ وُنیُک تام چھُنہٕ حضرت میکائیل علیہ السلامن زٕہٕنۍ تہِ اوسمُت۔ ییٚلہِ ییٖتیٛاہ مُقرب فرشتن جہنمُک امہِ آیہِ خوف آسہِ، وَن میانہِ کنہِ چھُے خۄدا، ژےٚ تہٕ مےٚ چھا زانٛہہ امہِ جہنمُک خوف گوٚمُت، یتھ وننہٕ آو وقودها الناس والحجارة، ییٚمیُک زیُن انسان تہٕ بیٚیہِ کنہِ آسن۔ ییٚلہِ مُقرب حضرت میکائیل علیہ السلامس یوٗت خوف جہنمُک آسہِ، تِم اسنٕے نہٕ زانٛہہ، وَن ژےٚ تہٕ مےٚ کوتاہ خوف گوٚژھ آسُن۔ أسۍ کَتہِ؟ ییٚلہِ یہِ حالت وٕچھو، پننِس پانس نظر تراوو، وَن میانہِ کنہِ چھُے خۄدا، وَن ژےٚ تہٕ مےٚ کوتاہ اہتمام پزِ وۄنۍ کرُن شبن ہُنٛد۔ ییٚتہِ غوث پاک 40 ؤرین عشاء کِس وضوَس پٮ۪ٹھ فجر نماز ادا کرِ۔ یوٗت تھدِ پایُک ولی، وَن ژےٚ تہٕ مےٚ کوتاہ اہتمام پزِ کرُن۔ تۄہہِ چھا فِکرِ تران؟ ییٚلہِ أسۍ تِمن سۭتۍ کمپرومایز پننِس پانس کرو، أسۍ وٕچھو کتہِ تِم ہستی تہٕ کتہِ پنُن پان۔ وَن ژےٚ تہٕ مےٚ کوتاہ اہتمام پزِ یتھ ماہِ رمضانس عبادتُک تیٚلہِ کرُن۔ أسۍ روٗدۍ یتھ منٛز تہِ غٲفِل، أسۍ روٗدۍ یتھ منٛز تہِ تی کران، یہِ برونٛٹھ ٲسۍ کران، أسۍ سُدھرے نہٕ۔ کیازِ وننہٕ آیو لعلکم تتقون، تاکہِ تُہۍ بٔنِو۔ اَسہِ گوٚو نہٕ سُہ مقصد حٲصِل، مگر ییٚلہِ یہِ چیٖز وٕچھو پننِس پانس منٛز، یِم چیٖز مدِ نظر تھٲوِتھ، پنٕنۍ سوسایٹی سماج وٕچھِتھ، پتہٕ ترٛاوو نظر اعتکافس کُن۔ کتھ کُن؟ مےٚ چھُ باسان وٕنکیٚنس چھِ یِم زٕ متضاد لبنہٕ یِوان، زٕ اپوزِٹ چیٖز لبنہٕ یِوان۔ کیازِ اعتکاف چھُس بہٕ ونان بیٚیہِ تہِ یِہے کتھ، وٕنکہِ کِس دورس منٛز چھُس بہٕ ہر کٲنٛسہِ شخصس لٲزم سمجھان اعتکاف۔ کیازِ سٲنۍ حالتٕے چھےٚ سۄے، سٲنۍ کردارٕے چھِ تِمے۔ ییٚلہِ ژٕ اعتکافس منٛز یِکھ، فرموکھ، ییٚلہِ یہِ اعتکافس اژان، امِچ ترغیب کیٛاہ ونہٕ بہٕ، ٹایم چھُنا وۄنۍ کم، 7 منٹ روٗدۍ۔ امِچ ترغیب آیہِ دِنہٕ حضور علیہ السلامس۔ وَذْكُرِ اسْمَ رَبِّكَ وَتَبَتَّلْ إِلَيْهِ تَبْتِيلًا۔ خۄدا سٕنٛز کر ذِکِر، خۄداے سٕنٛدِ نامہِ پاکٕچ کٔرِو حظ ذِکِر۔ وَتَبَتَّلْ إِلَيْهِ تَبْتِيلًا۔ ہر ایک سے کٹ کر اللہ ہی کی طرف چلے جاؤ۔ ہر أکِس نِش ژٹ اور گژھ کتھ کُن؟ یہِ آو نبی علیہ الصلوۃ والسلامن فرماونہٕ۔ تِہنٛدے صدقہٕ چھِ اَسہِ تہِ یہِ تعلیٖم۔ ییٚلہِ تِمن ترغیب دِنہٕ یِیہِ کمِچ؟ تنہٲیی پسند کرنٕچ۔ تُہۍ گٔژھِو سا، کٔرِو سا تنہٲیی اختیار۔ ییٚلہِ ترغیب انبیاہن یی، توے موسیٰ علیہ السلام 40 رٲژن، یہِ ہسا یہِ، رٲژ اعتکاف کران۔ چھا؟ ییٚتہِ ییٚمیُک نبی علیہ الصلوۃ والسلام فرماوان، نبی علیہ الصلوۃ والسلامس متعلق ییٚلہِ ماہِ رمضان یِوان اوس، كان النبي صلى الله عليه وسلم يعتكف في كل رمضان 10 أيام۔ پرٛٮ۪تھ ماہِ رمضانس منٛز ٲسۍ نبی علیہ الصلوۃ والسلام اعتکاف کران۔ کٔژَن دۄہَن ہُنٛد؟ 10 دۄہَن ہُنٛد۔ فرمووُن، ییٚمہِ ؤری نبی علیہ الصلوۃ والسلام انتقال کوٚر، تَمہِ ؤری کوٚرُکھ 20 دۄہَن ہُنٛد۔ مگر کَتھ چھَم بدل وَنٕنۍ۔ نبی علیہ الصلوۃ والسلام چھِ معصوم عن الخطا۔ چھا؟ تِم کرن اعتکاف، پرٛٮ۪تھ ؤری اعتکافُک اہتمام۔ ژےٚ تہٕ مےٚ ہیٚچھناونہٕ خٲطرٕ، ژےٚ تہٕ مےٚ ترغیب دِنہٕ خٲطرٕ۔ اے میانہِ اُمتی، اگر ژےٚ گۄناہن ہُنٛد بار کھوٚتمُت آسی، ول دنیا کے لوگوں سے کٹ کر آ جاؤ میرے رب کی طرف، تنہائی اختیار کر، اپنے بچوں کو بھی چھوڑو، اپنے عیال کو چھوڑ کر صرف اللہ کی رضا کے لیے آ جاؤ۔ رب کائنات کری چٲنۍ خطا۔ ترغیب ژےٚ تہٕ مےٚ دِنہٕ خٲطرٕ، ژےٚ تہٕ مےٚ ہیٚچھناونہٕ خٲطرٕ نبی علیہ الصلوۃ والسلام فرمووُکھ، ییٚمہِ ساتن اعتکاف کرن وول اعتکاف چھُ کران، کان یعکف من الذنوب، یہِ چھُ رُکِتھ آسان گۄناہو نِش۔ ژےٚ تہٕ مےٚ چھُ سٲری لمحہ گُزران کتھ منٛز؟ چھا؟ ژےٚ تہٕ مےٚ پزِ اہتمام کرُن، کیازِ مومنس چھِ سُے دۄہ فرماوان عیٖد آسان، سُے دۄہ خوشی ہُنٛد دۄہ آسان، یتھ دۄہس نہٕ تٔمِس گۄناہ گژھِ۔ ژٕ چھُکھ تٔتھۍ پتہٕ۔ ژےٚ تہٕ مےٚ اگر کانٛہہ بُرٲیی ہٕنٛدِ سببہٕ کانٛہہ چیٖز میلہِ نہٕ کینٛہہ، ژٕ تہٕ بہٕ چھِ افسوٗس آسان کران، مےٚ کیازِ میلیو نہٕ؟ مومن، أمِس چھُ سُہ دۄہ خوشی ہُنٛد دۄہ آسان، ییٚمہِ دۄہ نہٕ یہِ گۄناہ کرِ، ییٚمہِ دۄہ نہٕ أمِس گۄناہ سرزد گژھِ کینٛہہ۔ وۄنۍ ییٚلہِ ییٚمِس گۄناہن ہُنٛد معموٗلٕے بنیومُت آسہِ، تٔمِس کوتاہ یہِ ہسا اہتمام پزِ اعتکافُک کرُن؟ بہرحال فرموو، کان یعکف من الذنوب، فرموو، ییٚلہِ اعتکاف کرن وول اعتکافس آسان چھُ، یہِ چھُ گۄناہو نِش رُکِتھ آسان۔ أمِس چھُنہٕ گۄناہ سرزد گژھان۔ کیازِ فرماوان، اگر نٮ۪بر نیرِ، اتہِ ونہِ کٲنٛسہِ اپُز تہِ، چھُنہ مُمکِن؟ اتہِ کٲنٛسہِ ظُلُم تہِ، اتہِ ستایہِ تہِ کٲنٛسہِ، اتہِ گژھِ بُرٕ نظرِ منٛز تہِ گرفتار۔ نہ جانے کۭتیاہ کۭتیاہ گۄناہ گژھن اگر نٮ۪بر آسہِ۔ مگر یام أمۍ تنہٲیی اختیار کٔر، یام یہِ تنہا روٗد، مُدا روٗدُس صرف رضایہِ اللہ۔ فرماوان، یِم چیٖز چھِنہٕ مُمکِن کینٛہہ، یہِ چھُ گۄناہو نِش رُکان۔ ژےٚ تہٕ مےٚ پزِ گۄڈٕنیتھٕے سۄ وتھ اختیار کرٕنۍ، یۄس گۄناہو نِش اسہِ باز تھاوِ۔ گۄڈٕنِچ وتھ چھِ تیٚلہِ اصل وتھ کۄس؟ اعتکاف۔ چھےٚ نا؟ کیازِ اتہِ چھُنہٕ مُمکِن ظُلُم گژھِ کٲنٛسہِ، اتہِ چھُنہٕ مُمکِن بدنظرِ منٛز گرفتار، اتہِ چھُنہٕ مُمکِن کٲنٛسہِ ستاوُن، کیازِ اتہِ چھُ یہِ تنہا۔ کٔژ فٲیدٕ گٔے؟ اکھ فٲیدٕ۔ فرمووُکھ، وَيُجْرَى لَهُ مِنَ الْحَسَنَاتِ كَعَامِلِ كُلِّهَا۔ فرمووُکھ، یُس یہِ اعتکاف کرن وول اعتکافس چھُ اژان، مگر مُدا چھُس آسان رضایہِ، ؤنِو سٲری، مُدا چھُ آسان رضایہِ اللہ۔ فرماوُن، رۄبِ کائنات چھُ أمِس لیکھان تِم ثواب، تٔمۍ سٕنٛدۍ پٲٹھۍ تِم سٲری ثواب، یُس نٮ۪بر نیٖرِتھ تِم سٲری ثواب کرِ ہا۔ اعتکافس منٛز روزن وول چھُ اعتکافس، یہِ ہیٚکہِ نہٕ نٮ۪بر نیٖرِتھ صدقہٕ خیرات کٔرِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ کٲنٛسہِ مدد کٔرِتھ۔ تۄہہِ چھا فِکرِ تران؟ یہِ ہیٚکہِ نہٕ ہمسایس بکار یِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ غریٖبس بکار یِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ باقٕے رنٛگۍ یِم عبادات نیٚبرِم یِم معاملات چھِ، یُس اعتکافس ژاو، یہِ ہیٚکہِ نہٕ نیٚبرِم عبادات کٔرِتھ۔ کِنہٕ کٔرِتھ ہیٚکہِ؟ ما ہیٚکہِ، أمِس پھٕٹہِ نا اعتکاف۔ مگر یہِ ژاو اعتکافس، یِم تہِ عبادات نیٚبرۍ کِنۍ یہِ کٔرِتھ ہیٚکہِ ہا۔ تۄہہِ ما گٔیوٕ بور؟ بس ٲخری کتھ۔ یِم تہِ عبادات یہِ نیٚبرۍ کِنۍ کٔرِتھ ہیٚکہِ ہا، فرماوان، یِمن تمام عبادتن ہُنٛد ثواب چھُ أمِس کر نہ کرنٕے لیکھنہٕ یِوان۔ نیٚبرٕ ییٖژاہ تہِ اعمال یہِ ہیٚکہِ ہا نا کٔرِتھ، اعتکاف بنیو یِمن ہُنٛد ٹھوٚر۔ مگر وجہ چھُ کیٛاہ؟ رضایہِ الہی۔ ییٚلہِ أمۍ اعتکاف کوٚر خۄداے سٕنٛدِ رضا خٲطرٕ، یہِ ژاو اعتکافس، یہِ اعتکاف بنیو نیٚبرِمٮ۪ن عبادتن وۄنۍ ٹھوٚر۔ رۄب چھُس دپان، یہِ کرے نہٕ بہٕ ضایع۔ ژٕ ژاکھ اعتکافس مگر میانہِ رضا خٲطرٕ۔ یِم ژٕ نیٚبٕرۍ کِنۍ عبادات کٔرِتھ ہٮ۪کہٕ ہاکھ، یہِ بنیوے نا ٹھوٚر میانہِ وجہ سۭتۍ۔ وَلہٕ تِم تہِ کرے نہٕ ضایع کینٛہہ، تِمن ہُنٛد معاوضہٕ تہِ کرے عطا۔ وۄنۍ ییٚلہِ اعتکافُک یوٗت اجر تہٕ یوٗت معاوضہٕ آسہِ أمِس معتکفس، ییٚلہِ رۄب وَنٮ۪س اَمہِ اعتکاف کہِ ژٕ کَرَکھ نہٕ تِم اعمال، توتہِ لیکھَے بہٕ تِمَن ہُنٛد ثواب۔ اَمہِ عملہِ ہُنٛد مقام تہٕ مرتبہٕ کیٛاہ آسہِ؟ مگر مُدعا چھُ ژےٚ تہٕ مےٚ یِہوٚے تھاوُن، رضایہِ الہی۔ یُس اعتکافَس ژاو، ییٖژ نہٕ تیٖژ کوٗشِش کَرٕنۍ کہِ مےٚ گوٚژھ خۄدا رٲضۍ گژھُن۔ ذِکر و اذکار، تسبیحات، تہلیلات، بیٚیہِ تہِ کَرٕ ہا بہٕ بیان اعتکافَس کُن۔ مےٚ نیوٗ تھوڑا زیادٕ پَہَن وقت ییٚمہِ موٗجوٗب کہِ اَسہِ تَرِ فِکرِ کہِ وٕنکہِ کِس دورَس منٛز کۭژاہ اہمیت چھِ کَمِچ؟ اعتکافٕچ۔ وٕنکہِ کِس دورَس منٛز کۭژاہ اہمیت چھےٚ اِنسانَس سۄ وَتھ ترک کرنٕچ، یۄس وَتھ أمِس گۄنہَس پٮ۪ٹھ اُباران آسہِ، یۄس وَتھ أمِس گۄنہَس کُن نِوان آسہِ۔ اللہ، تَوَے فرموو رسول اللہ، بس ٲخری حدیث، نبی علیہ السلام دیُت اَکہِ دۄہ خط، سٹریٹ لکیٖر دِژٕکھ، أتھۍ دِتِکھ أنٛدۍ أنٛدۍ تہِ رٕکھٕ۔ فرمووُکھ، صحابو، یۄس تُہۍ وٕچھان چھِو نا یہِ سٹریٹ خط، یِہوٚے چھِ صراط المستقیم۔ یۄس تُہۍ وٕچھان چھِو نا باقٕے أنٛدۍ أنٛدۍ یِم وَتہٕ، یِمَن وَتَن پٮ۪ٹھ چھُ شیطان بِہِتھ آسان، یُس تۄہہِ پانَس کُن بُلاوان چھُو، پانَس کُن رٲغِب چھُو کَران۔ تُہۍ ٲسۍزیو نہٕ باقیَن وَتَن کُن گژھان کینٛہہ، تُہۍ ٲسۍزیو سٹریٹ وَتہِ کُن۔ أسۍ تہِ منٛگو رۄبِ کائناتَس دُعا، اے رۄبا، اَسہِ ہاو تہٕ صراط المستقیم۔ مولا، از کر تہٕ سٲنۍ خطا معاف۔ مولا، از کر تہٕ سٲنۍ فاقہٕ دِنۍ قبوٗل۔ مولا، از کر تہٕ سٲنۍ حاجات روا، سٲنۍ نیک مطالب روا، سٲنۍ نیک مقاصد روا۔ مولا، سانٮ۪ن عرضین دستخط، از سانٮ۪ن غمن رخصت۔ مولا، یِم بیمار تِمن شفا۔ مولا، یِمو سوال دعا خٲطرٕ ووٚن تِمن بیمارن شفا۔ مولا، سانٮ۪ن ارواحن مغفرت۔ مولا کائنات، یِمو چھُ افطار خٲطرٕ انتظام کوٚرمُت، ایصالِ ثواب خٲطرٕ۔ مولا کائنات، یِہُنٛد یہِ بٲگراوُن، افطار کرناوُن کر قبوٗل۔ یہِ مُدعا تہٕ مقصد خٲطرٕ کرنٲوِکھ مولا، سُہ مُدعا تہِ کرُکھ روا، تِم مقاصد کرُکھ روا، تِم مطالب کرُکھ روا۔ پروردگار، منگان چھی، یِمو چھُ ایصالِ ثواب خٲطرٕ یہِ افطارٕچ پارٹی تھٲومٕژ ییٚتٮ۪تھ۔ مولا کائنات، یِہنٛدٮ۪ن ارواحن مغفرت، سانٮ۪ن ارواحن تہِ مغفرت، کرُکھ جنت الفردوس عطا، کرُکھ جنت النعیم عطا، کرُکھ جنتس منٛز اعلیٰ مقام عطا۔ وَلہٕ پننہِ رحمتہٕ سۭتۍ، پننہِ مغفرت سۭتۍ۔ وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين۔ معذرت خواہ چھُس بہٕ اَمہِ کَتھِ ہُنٛد، پوٗرٕ ہیٚچ نہٕ مےٚ وضاحت کٔرِتھ کینٛہہ، کیٛازِ ٹایم اوس کم، تُہۍ تہِ آیِو تھوڑا لیٹ پہنتھ۔ تہٕ انشاءاللہ اگر کُنہِ ساتہٕ بیٚیہِ تہِ ٹایم میوٗل، اعتکاف کِس موضوعس پٮ۪ٹھ کرو بیٚیہِ تہِ کَتھ۔ وصلى الله تعالى على خير خلقه سيدنا محمد.